ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، یُس سبق اسہِ پوٚر، ییٚمیُک عنوان اوس سون وطن، اَمیُک سوال نمبر ٲٹھِم، یعنی اِشارٕ ناوُت، چھُ سون أزیُک موضوع۔ یعنی أزیُک سون موضوع چھُ اِشارٕ ناوُت، یُس زن تۄہہِ سوال نمبر 8، صفحہ نمبر 77، یعنی یُس اسہِ سون وطن سبق پوٚر، اَمیُک یعنی سوال نمبر 8، صفحہ نمبر 77، پنٕنۍ کِتاب کھوٗلتو، أتی وٕچھتو وارٕ۔ سوال نمبر 8 کیٛاہ چھُ؟ ییٚمہِ ناوتہِ سۭتۍ کُنہِ چیٖزس، اِنسانس، جایہِ تہٕ حیوانس کُن اِشارٕ کرنہٕ یِوان چھُ، تتھ چھِ اِشارٕ ناوُت ونان۔ ہُم، ہو، یہِ، یِم، یِمہٕ بیترِ چھِ اِشارٕ ناوُت۔ ٹاٹھیو جگرو، گۄڈٕنیتھ گژھِ تۄہہِ پتہ آسُن، اِشارٕ ناوُت گوٚو کیٛاہ تہٕ اِشارٕ ناوتہِ سۭتۍ کیٛاہ فٲیدٕ چھُ۔ یعنی ٹاٹھیو جگرو، گۄڈٕنیتھ گژھِ تۄہہِ پتہ آسُن، اِشارٕ ناوُت گوٚو کیٛاہ، اِشارٕ ناوتُک فٲیدٕ کیٛاہ چھُ۔ تہٕ اَمِچ تعریٖف چھِ یِتھ پٲٹھۍ، اِشارٕ ناوُت گوٚو سُہ لفظ یُس ناوتہِ بدلہٕ ورتاونہٕ یِیہِ۔ یعنی اِشارٕ ناوُت گوٚو سُہ لفظ یُس زن کیٛاہ ناوتہِ بدلہٕ ورتاونہٕ یی۔ یعنی یُس تۄہہِ پوٚرمُت چھُو پننہِ، یعنی اردو کِتابہِ منٛز تہِ، اردو کِتابہِ منٛز آسیو تۄہہِ پوٚرمُت، یتھ أسۍ ونان چھِ کیٛاہ؟ اسمِ ضمیٖر تہِ۔ اسمِ ضمیٖر تہِ چھِ اتھ ونان۔ مگر ٹاٹھیو جگرو، امیُک فٲیدٕ چھُ یہِ زِ عبارتس منٛز چھُنہٕ ناوُت بار بار استعمال پٮ۪وان کرُن۔ یعنی تۄہہِ اوس سمجھ اِشارٕ ناوُت گوٚو کیٛاہ، امیُک فٲیدٕ کیٛاہ چھُ۔ تۄہہِ ووٚن مےٚ اِشارٕ ناوُت گوٚو سُہ لفظ یُس ناوتہِ بدلہٕ ورتاونہٕ یی۔ ناوُت کتھ چھِ ونان؟ اسمس، چھُنہ پوٚرمُت تۄہہِ؟ امیُک فٲیدٕ چھُ یہِ زِ عبارتس منٛز چھُنہٕ ناوُت بار بار استعمال پٮ۪وان کرُن۔ مثلاً سُہ، أسۍ، تِم، ہُم، یِم بیترِ۔ مثال طور پر بہٕ زن ونہٕ وۄنۍ یِتھ پٲٹھۍ تۄہہِ اکھ عبارت اکھ، بشیٖر چھُ میون دوس۔ پتہٕ ونہٕ بہٕ، بشیٖر چھُ مےٚ سۭتۍ پران، بشیٖرُن مول چھُ وۄستاد۔ اَسہِ یُس یہِ ہٮ۪تھٕے ہٮ۪تھٕے بشیٖر، بشیٖر، بشیٖر استعمال کوٚر، اَمہِ سۭتۍ گٔے نہٕ عبارت ٹھیٖک کینٛہہ۔ أسۍ ہٮ۪کو یِتھ پٲٹھۍ ؤنِتھ، بشیٖر چھُ میون دوس، سُہ چھُ مےٚ سۭتۍ پران۔ اگر اَسہِ ووٚن بیٚیہِ، بشیٖر چھُ مےٚ سۭتۍ پران، بشیٖرُن مول چھُ، نہ، تٔمۍ سُنٛد مول چھُ ماسٹر، سُہ چھُ واریاہ ذہیٖن۔ اگر اَسہِ ووٚن ہٮ۪تھٕے، بشیٖر چھُ ذہیٖن، بشیٖرُن مول چھُ یہِ، بشیٖر چھُ میون دوس، بشیٖر چھُ مےٚ سۭتۍ پران، گوٚو یہِ بار بار ییٚلہِ أسۍ استعمال کران چھِ، یعنی ناوُت، تہٕ لہذا تَمہِ سۭتۍ چھُ عبارتُک مَزٕ راوان۔ تَوَے ووٚن اَسہِ اِشارٕ ناوُت گوٚو سُہ لفظ یُس ناوتہِ بدلہٕ ورتاونہٕ یی۔ اَمیُک فٲیدٕ چھُ یہِ زِ عبارتس منٛز چھُنہٕ ناوُت بار بار استعمال پٮ۪وان کرُن۔ یعنی اگر مےٚ ووٚن، بشیٖر چھُ میون دوس، بشیٖر چھُ مےٚ سۭتۍ پران، بشیٖرُن مول چھُ وۄستاد۔ نہ، اَتھ چھُ وَنہٕ بہٕ، بشیٖر چھُ میون دوس، سُہ چھُ مےٚ سۭتۍ پران۔ یعنی بشیٖرس بدلہٕ کوٚر مےٚ استعمال اَتھ سُہ، گوٚو یہِ سُہ چھُ اِشارٕ ناوُت۔ تٔمۍ سُنٛد مول چھُ ماسٹر، سُہ تٔمۍ، سُہ آو اِشارٕ ناوُت۔ یعنی تٔمۍ سٕنٛدِ بدلہٕ، بشیٖرنہِ بدلہٕ کوٚر مےٚ تٔمۍ۔ سُہ چھُ واریاہ ذہیٖن۔ بشیٖرنہِ بدلہٕ کوٚر مےٚ سُہ، چھا؟ یا أسۍ چھِ یِکوَٹہٕ سکوٗل گژھان۔ یعنی أسۍ وَنو کہِ بہٕ تہٕ بشیٖر چھِ سکوٗل یِکوَٹہٕ گژھان، أسۍ چھِ سکوٗل یِکوَٹہٕ گژھان، گوٚو أسۍ، تِم، ہُم، یِم بیترِ، یِم کیٛاہ سا گٔے ٹاٹھیو جگرو اِشارٕ ناوُت۔ وۄنۍ چھُ اَسہِ سوال بیٛاکھ اَتھ بۄنہٕ کَنہِ، سوال نمبر 9، یِمو جملو منٛز ژٲرِو اِشارٕ ناوُت۔ ٹاٹھیو جگرو، جملہٕ چھُ اَسہِ دِتھ، جملہٕ چھُ اَسہِ دِتھ۔ اَسہِ چھُ جملہٕ دِتھ، یِمو جملو منٛز چھُ اَسہِ ژارٕنۍ کیٛاہ؟ اِشارٕ ناوُت۔ وٕچھِو، جملہٕ چھُ اورَے اَسہِ دِتھ کِتابہِ پٮ۪ٹھَے۔ ہُہ کوٗر چھےٚ میٛٲنۍ بیٚنہِ۔ ہۄ کوٗر چھےٚ میٛٲنۍ بیٚنہِ۔ دوٚیِم چھُ اَتھ، ہُمہٕ کورِ چھےٚ میٛانہِ بیٚنہِ۔ یِتھَے پٲٹھۍ چھُ ترٛیٚیِم جملہٕ، یہِ قلم چھُ مےٚ خۄش کران۔ یِتھَے پٲٹھۍ چھُ ژوٗرِم جملہٕ، یِم کِتاب چھےٚ میٛانہِ۔ پوٗنٛژِم جملہٕ چھُ اَتہِ، ہُہ چھُ محنتی لڑکہٕ۔ یِتھَے پٲٹھۍ چھُ شیٚیِم جملہٕ، تِم چھِ ہۄتھ بونہِ نِش۔ ٹاٹھیو جگرو، یِم چھِ اَسہِ اورٕ دِتھ کیٛاہ؟ جملہٕ۔ یِمو جملو منٛز چھُ اَسہِ ژارٕنۍ کیٛاہ؟ اِشارٕ ناوٕتۍ۔ یَتَتھ یِیِو تۄہہِ بیٛاکھ چیٖز تہِ سمجھ۔ ہُہ کوٗر چھےٚ میٛٲنۍ بیٚنہِ۔ کوٗر۔ اکھ یی تۄہہِ اِشارٕ ناوُت تہِ سمجھ۔ بیٚیہِ یی تۄہہِ یَتَتھ وٲحد جمع، وٲحد ناوُت جمع ناوُت۔ ہُہ کوٗر چھےٚ میٛٲنۍ بیٚنہِ۔ کورِ ہُنٛد مطلب چھُ وَنان ہُم کورِ۔ اگر تۄہہِ وٲحد ناوُت جمع ناوُت آیہِ، کوٗر تہٕ کورِ، یَتھ گژھِ تۄہہِ بیٛاکھ چیٖز تہِ درست۔ لہذا مگر اَسہِ چھُنہٕ وٕنکیٚنَس سُہ موضوٗع کینٛہہ، سون موضوٗع چھُ اِشارٕ۔ اَسہِ چھِ یِم منٛز اِشارٕ ناوٕتۍ کَڑٕنۍ۔ گوٚو ٹاٹھیو جِگرو، یَتھ منٛز چھُ أسۍ گۄڈٕنیتھٕے وٕچھان گۄڈٕنیُک جملہٕ، ہۄ کوٗر چھےٚ میٛٲنۍ بیٚنہِ۔ تیٚلہِ کیٛاہ یِم منٛز اِشارٕ ناوُت؟ اِشارٕ۔ لیوٚکھ مےٚ اِشارٕ ناوٕتۍ، اِشارٕ ناوٕتۍ۔ گوٚو تیٚلہِ کیٛاہ یِم منٛز؟ ٹاٹھیو جِگرو، اَمہِ منٛز گوٚو، اَمہِ جملہٕ منٛز گوٚو ہۄ۔ یَتھ چھُ لٔٹۍ واوُک ترٛاوُن، یعنی واو چھُ اُلٹہٕ کَرُن۔ گوٚو ہۄ کوٗر چھےٚ میٛٲنۍ بیٚنہِ، ہۄ کوٗر، دوٗر۔ سمجھ آوا تۄہہِ؟ اگر اَسہِ یہِ کوٗر چھِ میٛٲنۍ بیٚنہِ، گوٚو اَتَتھ گژھیو تۄہہِ بیٛاکھ چیٖز تہِ درست۔ ییٚلہِ دوٗر چیٖز آسہِ، دوٗر کہِ خٲطرٕ گوٚو ہۄ، نزدیٖک خٲطرٕ گوٚو یہِ۔ اگر ییٚتٮ۪تھ مےٚ، یعنی نزدیٖک آسہِ تۄہہِ بیٚنہِ، تُہۍ ؤنِو، "یہِ حظ چھِ میٛٲنۍ بیٚنہِ، یہِ چھِ میٛٲنۍ بیٚنہِ۔" اگر وۄنۍ دوٗرِ منٛز، "ہُہ چھِ میٛٲنۍ بیٚنہِ، یہِ چھِ میٛٲنۍ کِتاب، ہُم چھِ میٛانہِ کِتاب، یا ہُہ چھِ میٛٲنۍ کِتاب، یہِ چھُ میون بوے، ہُہ چھُ میون بوے۔" سمجھ آوا تۄہہِ؟ دوٗر تہٕ نزدیٖک، یہِ تہِ گژھِ تۄہہِ کلیئر۔ گوٚو لہذا یَتھ جملَس منٛز چھُ ہۄ کوٗر چھےٚ میٛٲنۍ بیٚنہِ۔ گوٚو ہۄ، گوٚو اَمیُک اِشارٕ ناوُت چھُ کیٛاہ؟ ہۄ۔ یِتھے پٲٹھۍ چھُ دوٚیِم جملہٕ، ہُم کورِ چھےٚ میٛانہِ بیٚنہِ۔ اَتہِ آو جمعہٕچ صوٗرت۔ یعنی ہۄتھ اوس ہُہ کوٗر، اَکٕے ٲس۔ یَتھ چھُ واریاہ، ہُم کورِ چھےٚ میٛانہِ بیٚنہِ۔ ہُم۔ گوٚو تیٚلہِ کیٛاہ چھُ اَتھ؟ ہُم۔ گوٚو ٹاٹھیو جِگرو، اَمہِ منٛز یی، ییٚمہِ دوٚیمہِ جملہٕ منٛز یی کیٛاہ؟ ہُم۔ گوٚو جمع یِیَس کورِ۔ سمجھ یِوان تۄہہِ؟ بیٚیہِ آو ہُہ، ہُم۔ اَتھ گوٚو جمعہٕچ صوٗرت۔ مےٚ ووٚن تۄہہِ وۄنۍ، یہِ، یِم، ہُہ، ہۄ۔ سمجھ یِوان سُہ؟ گوٚو یِتھ پٲٹھۍ گژھِ تۄہہِ جمع تہِ درست، وٲحد تہِ درست۔ یِتھے پٲٹھۍ چھُ ترٛیٚیِم جملہٕ، یہِ قلم چھُ مےٚ خۄش کران۔ یعنی یُس یہِ قلم چھُ، یہِ ہسا چھُ مےٚ خۄش کران، یعنی مےٚ چھُ پسنٛد یِوان یہِ، مےٚ ہسا چھُ سخ ٹوٹھ لگان یہِ، سخت خۄش چھُ مےٚ یِوان۔ یہِ قلم چھُ مےٚ خۄش کران۔ تیٚلہِ کیٛاہ یی؟ یہِ۔ تیٚلہِ کیٛاہ یی؟ یہِ۔ شاباش۔ یِتھے پٲٹھۍ ژوٗرِم جملہٕ، یِم کِتابہٕ چھےٚ میانہِ۔ یِم کِتابہٕ، اَتھ واریاہ کِتابہٕ۔ اگر اَسہِ یہِ اَکٕے، یہِ کِتاب چھِ میٲنۍ، یِم کِتابہٕ چھِ میانہِ۔ اَکھ گوٚو تۄہہِ جمع تہِ اَتھ درست، یعنی کِتاب، کِتابہٕ۔ اَکٕے اگر آسہِ ہے، گٔیا یہِ کِتاب۔ اگر واریاہ آسَن، یِم کِتاب۔ اگر وۄنۍ دوٗر آسہِ ہے، ہُہ کِتاب، ہُم کِتاب۔ گوٚو، یِم کِتابہٕ چھِ میانہِ، تیٚلہِ کیٛاہ یَتھ؟ یِم۔ گوٚو، یِم چھُ تیٚلہِ ٹاٹھیو جِگرو اِشارٕ ناوُت۔ یِتھے پٲٹھۍ چھُ پوٗنٛژِم۔ ہُہ چھُ محنتی لڑکہٕ۔ ہُہ چھُ محنتی لڑکہٕ۔ ہُہ۔ اگر وۄنۍ لڑکہٕ آسَن واریاہ، ہُم چھِ محنتی لڑکہٕ۔ گوٚو مےٚ ووٚن نا تۄہہِ گژھِ اَمہِ سۭتۍ وٲحد جمع تہِ کیٛاہ؟ یعنی وٲحد ناوُت تہِ تہٕ جمع ناوُت تہِ درست، بیٚیہِ گوٚو تۄہہِ اِشارٕ، یعنی اِشارٕ ناوُت تہِ سمجھ۔ گوٚو تیٚلہِ کیٛاہ چھِ اَتھ؟ ہُہ چھُ محنتی لڑکہٕ۔ تَمیُک مطلب گوٚو اَتھ منٛز چھُ ہُہ۔ یہِ ہُہ چھُ اِشارٕ ناوُت۔ اگر واریاہ آسَن، تیٚلہِ وَنو أسۍ یہِ ہُم چھِ محنتی لڑکہٕ یا ہُم چھِ۔ یِتھے پٲٹھۍ چھُ شیٚیِم جملہٕ یَتھ منٛز، تِم چھِ ہۄتھ بونہِ نِش۔ تِم چھِ ہۄتھ بونہِ نِش۔ گوٚو اَتھ منٛز چھِ زٕ تِم، اَکھ چھُ تِم، ٹاٹھیو جِگرو، بیٚیہِ چھُ ہۄتھ۔ گوٚو بونہِ ہُنٛد آو نہٕ اَتھ کینٛہہ۔ اگر وَنو أسۍ تِم چھِ بونہِ نِش، مگر تِم چھِ ہۄتھ بونہِ نِش۔ گوٚو ہۄتھ، یعنی بوٗنۍ چھِ ہۄتَتھ۔ گوٚو اَتہِ گوٚو بونہِ کُن۔ گوٚو تِمو منٛز گوٚو یَتھ جملَس منٛز چھِ زٕ اِشارٕ، تِم، ہۄتھ۔ تِم تہٕ ہۄتھ۔ گوٚو تِمو منٛز گوٚو گۄڈٕنِکِس منٛز کیٛاہ آو؟ ہۄ کوٗر چھےٚ میٲنۍ بیٚنہِ۔ گوٚو اَتھ منٛز آو ہۄ، ہۄ چھُ اِشارٕ ناوُت۔ یِتھے پٲٹھۍ ہُم کورِ چھِ میانہِ بیٚنہِ، اَتَتھ آو ہُم۔ لیوٚکھ اَسہِ ٹاٹھیو جِگرو۔ یِتھے پٲٹھۍ یہِ قلم چھُ مےٚ خۄش کران۔ تیٚلہِ کیٛاہ یَتھ منٛز؟ یہِ۔ گوٚو یہِ چھُ اِشارٕ ناوُت۔ یِم کِتابہٕ چھےٚ میانہِ۔ تیٚلہِ کیٛاہ یَتَتھ؟ یِم۔ یِتھے پٲٹھۍ ہُہ چھُ محنتی لڑکہٕ۔ تیٚلہِ کیٛاہ آو اَتَتھ؟ ہُہ چھُ محنتی۔ یِتھے پٲٹھۍ تِم چھِ ہۄتھ بۄن۔ تِم۔ یعنی کم تام چھِ ٲسمٕتۍ تِم۔ بیٚیہِ ہۄتھ، یعنی یُس ہۄتَتھ ٲسمٕژ بوٗنۍ، گوٚو بونہِ کُن تہِ اِشارٕ، بوٗن چھُ اوسمُت ناوُت، بونہِ ہٕنٛدِ خٲطرٕ اِشارٕ، ہۄتھ بونہِ تہٕ تِم۔ گوٚو یہِ اَتھ منٛز یِیِو تِم تہٕ ہۄتھ گوٚو ٹاٹھیو جِگرو، وۄمید چھم تۄہہِ آسیو یہِ اِشارٕ ناو پوٗرٕ پٲٹھۍ سمجھ آمُت۔ تہٕ انشاءاللہ، انشاءاللہ اَمہِ خٲطرٕ یعنی ترٛاوٕ بہٕ تۄہہِ یہِ بیٚیہِ تہِ ایساینمنٹ اَمہِ خٲطرٕ، تاکہِ تُہۍ سمجھِو یہِ۔ تہٕ وۄنۍ ٲسِن اِجازت تام، تۄہہِ بیٛاکھ سبق پَرو۔